الرحمن الرحیم۔ 15 جوٗن 2020، رفیقہ جی فرام UPS نواب بازار کھمریال، سِکِستھ کشمیٖری، ٹاپِک ہوا۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ ہوا۔ ہوا چھِنہٕ أسۍ وٕچھِتھ ہٮ۪کان، اَتھ نہ چھُ کانٛہہ رنٛگ تہٕ نہ کانٛہہ مُشُک۔ اما پوٚز ہوا چھِ أسۍ ژینان۔ ہوا ورٲے زِندٕ روزُن چھُ نامُمکِن۔ سونتہٕ تہٕ رٮ۪تہٕ کالہِ ییٚلہِ سوٚت سوٚت ہوا ڈلان چھُ، سُہ چھُ اَسہِ خۄش کران۔ تَتھ چھِ خۄش ہوا وَنان۔ یُس ہوا ؤسۍ تہٕ زورٕ سان پکان، سُہ گوٚو واو۔ سرد تہٕ تیز ہوہَس چھِ وَنان ژھٹھ۔ گرمس منٛز ییٚلہِ نہٕ ہوا ڈلہِ، دم ہیوٗ چھُ گژھان تہٕ عٲرق چھُ پھٹان، اَتھ حالتس چھِ وَنان سٕسر۔ یُس ہوا بڑٕ زورٕ شورٕ پکہِ، سُہ گوٚو واوٕ طوٗفان۔ واوٕ طوٗفان چھُ مکانن پش وُڑوان، دارٮ۪ن دروازن ٹاسرارے تُلان تہٕ کُلٮ۪ن مُلہٕ کڑان۔ ہوہَس چھُ طاقت تہِ تہٕ وزن تہِ۔ فُٹ بالہِ ہٕنٛدِس أنٛدرِمِس بٔستوٗرِس ییٚلہِ ہوا برنہٕ یِوان چھُ، سُہ چھُ گۄبان۔ اَمیُک مطلب گوٚو ژھوٚرُے بٔستوٗر اوس لوٚت تہٕ ہوہٕکہِ وزنہٕ سۭتۍ گۄبیو۔ ہوا چھُ واریاہَن چیٖزَن ہُنٛد رَل۔ اَتھ منٛز چھِ آکسیجن، نائٹروجن تہٕ کاربن ڈائی آکسائیڈ ہِوۍ اہم گیس یِکوَٹہٕ آسان۔ ہوہَس منٛز چھِ لژھِ ہٕنٛدۍ زٲوِلۍ پیٖنتۍ تہِ آسان تہٕ آبُک بۄہ تہِ۔ پگاہ پَرو أسۍ۔